کشمیٖر پٮ۪ٹھٕ دہلی، دہلی پٮ۪ٹھٕ آسام تہٕ آسام پٮ۪ٹھٕ ناگالینڈ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حِفظِ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنہٕ منٛز نٮ۪بر کُن نیٖرِتھ درٛایہِ أسۍ اصلی ناگالینڈ کُن۔ وۄنۍ گوٚو سٲنۍ وَتھ چھِ آسام مٔنٛزۍ گُزران۔ تہٕ ییٚتٮ۪تھ چھُو تُہۍ وٕچھان، أسۍ وٲتۍ دہلی ایئرپورٹس پٮ۪ٹھ تہٕ اَتہِ پٮ۪ٹھ روزِ سون سفر رواں دواں آسام کُن۔ یِمو نہٕ دہلی ایئرپورٹ آسہِ وٕچھمُت، تِم کَرن خوٗب دہلی ایئرپورٹُک نظارٕ۔ اَمہِ پتہٕ ییٚلہِ أسۍ آسام واتو، تُہۍ کرناوو أسۍ چاے باغن ہُنٛد سٲل، تِکیازِ آسامٕچ چاے چھِ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ خاص کر چھُ تَمیُک ناو یِوان گنٛڈنہٕ کٔشیٖرِ سۭتۍ۔ تَتھ چھِ وَنان کشمیٖری نُن چاے یا کٲشِر چاے۔ حالانکہِ سُہ چھَنہٕ کٔشیٖرِ منٛز وۄپدٲنی، سُہ چھُ وۄپدان آسامَس منٛز، تہٕ مگر ناو چھُ تَتھ یِوان کشمیٖرُک دِنہٕ۔ اَمہِ کِنۍ گژھِ کٲشرٮ۪ن آسُن آسامَس سۭتۍ الگٕے دِلی لگاو، تِکیازِ اگر نہٕ اَسہِ کِہیٖنۍ تہِ آسہِ، نُن چاے دام گژھِ آسُن، نَتہٕ چھِ کَلہٕ گۄبان تہٕ کَلَس چھُ دود کران۔ چاہے اَسہِ مٲنٛزِ راتھ آسہِ، خانٛدر آسہِ، کانٛہہ فنکشن آسہِ، شب بیدٲری آسہِ، یہِ چاے چھِ اَسہِ بالکل سۭتۍ سۭتۍ آسان۔ تَوَے چھُ اَتھ چایہِ پیوٚمُت کٲشِر چایہِ ناو، تِکیٛازِ کٔشیٖرِ ہِنٛدٮ۪ن لوٗکَن وَسہِ نہٕ اَمہِ کٲشرِ چایہِ ورٲے میوٚنٛڈُے۔ صُبحٲے سُلہِ سُلہِ نِندرِ ؤتھِتھ چھِ گۄڈٕ أسۍ کٲشِر چایی چٮ۪وان۔ آسام چھِ أسۍ لینڈ کران گواہٹی منٛز، تہٕ گواہٹی پٮ۪ٹھ چھِ أسۍ پَتہٕ نیران، سون سفر چھُ رواں دواں ناگالینڈ کُن۔ وۄنۍ گوٚو، گۄڈٕ چھُ اَسہِ آسام مٔنٛزی نیرُن، آسام مٔنٛزۍ چھِ ناگالینڈ کُن وَتھ۔ یِم چھِ آسامٕکۍ چاے باغ۔ وٕچھتو کۭتیٛاہ خوٗبصوٗرت تہٕ مٲرۍ مٔنٛدۍ چھِ، دِل چھُ خۄش گژھان۔ مےٚ تہِ وٕچھ گۄڈٕنِچ لَٹہِ یِم آسامٕکۍ چاے باغ۔ یِمَن چاے باغَن منٛز چھِ یِم بٔڑۍ بٔڑۍ کُلۍ لٲگِتھ کٲفی تعدادَس منٛز۔ دَپان اَتہِ چھُ ٹیمپریچر تقریٖباً 42 ڈگری آسان۔ وۄنۍ گوٚو، سُہ ٹیمپریچر چھُ یِمن کُلٮ۪ن خٲطرٕ جان آسان، تہٕ البتہ یِمن کُلٮ۪ن گژھِ ہنا شیٚہجار ہیوٗ تہِ آسُن۔ تَمہِ مۄکھٕ چھِ اَتھ چاے باغَس منٛز یِوان یِم بٔڑۍ بٔڑۍ کُلۍ تہِ لاگنہٕ، تاکہِ اَتہِ روزِ ٹیمپریچر مینٹین۔ یُس جاے تُہۍ وٕنکٮ۪ن وٕچھان چھِو، اَتھ جایہِ چھِ ناو جوراہٹ۔ اَمہِ پتہٕ وٲتۍ أسۍ جوراہٹ کِسٕے لوکل مارکیٹَس منٛز، تہٕ آسامَس مُتعلِق کَرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ خاص کَتھ تہِ شیئر۔ وۄنۍ گوٚو، مےٚ چھِ وۄمید تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام، تہٕ أسۍ بَناوو آسامٕچ چاے تہِ، سُہ تہِ کَرو أسۍ نوش۔ مگر ناگالینڈ وٲتِتھ، فی الحال بوٗزتو آسامَس مُتعلِق بیٚیہِ کینٛہہ خاص کَتھ۔ آسامَس منٛز چھِ کٲفی تعدادَس منٛز چایہِ باغ، یعنی کہِ سٲرسٕے آسامَس منٛز چھِ چاے نیران۔ مگر بدقٕسمتی چھِ اَتہِ کٮ۪ن لوٗکَن یہِ زِ یِم چھِنہٕ یِمَن چایہِ باغَن ہٕنٛدۍ مٲلِک اکثر و بیشتر کینٛہہ۔ واریاہ کم لوٗکھ چھِ یِم پانَے چایہِ باغَس مٲلِک چھِ۔ اَتِکۍ اکثر و بیشتر چایہِ باغ چھِ برطانیہ تہٕ فرانس کٮ۪ن لوٗکَن ہٕنٛدۍ۔ یِمَن لوٗکَن چھِ یہِ زٔمیٖن لیٖزَس پٮ۪ٹھ اوسمُت میوٗلمُت تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ییٚتہِ انگریزَن ہُنٛد راج اوس۔ وٕنیُک تام چھِ یہِ زٔمیٖن یِہُنٛدُے تہٕ آسامٕکۍ لوٗکھ چھِ اَتھ صرف مٔزوٗرۍ کران حٲصِل، یعنی کہِ تِم چھِ اَتھ کٲم کران تہٕ صرف چھِ تِمن مٔزوٗرۍ ہُنٛد پونٛسہٕ میلان، تہٕ یُس اَمہِ چایہِ ہُنٛد پونٛسہٕ چھُ، سُہ چھُ میلان تِمن لُکن، یِمن لُکن یہِ زٔمیٖن لیٖزَس پٮ۪ٹھ چھُ میوٗلمُت تَمہِ زمانہٕ۔ وۄنۍ یُس چاے أسۍ ییٚتہِ بیٛاکھ چاے، مِٹھٕ چاے چھِ چٮ۪وان، یَتھ زَن أسۍ لِپٹن چاے چھِ وَنان، سُہ چاے تہِ چھِ أتی پٮ۪ٹھ یِوان کٔشیٖرِ۔ تَتھ چایہِ چھِ ٹیکنِکٔلی CTC وَنان۔ وۄنۍ یُس اَتہِ کٲشِر چاے چھِ نیران، تَتھ چھِ ٹیکنِکٔلی آرتھوڈاکس وَنان۔ وۄنۍ گوٚو، یُس یور واریاہَن قٕسمَن ہٕنٛز چاے چھِ واتان، مُختٔلِف ریٹَن ہٕنٛز تہِ چھِ آسان تہٕ مُختٔلِف کالٹی تہِ چھِ آسان چایہِ ہٕنٛزٕ۔ یِمہٕ سارے چایہِ چھِ یِمنٕے پَنہٕ تُلٮ۪ن بَنان۔ یِمہٕ پَنہٕ تُلۍ چھِ مُختٔلِف سیٖزنو منٛز یِوان جمع کرنہٕ یِمو کُلیو پٮ۪ٹھٕ، تہٕ پَتہٕ چھِ یِوان أکِس فیکٹری منٛز سوزنہٕ۔ فیکٹری منٛز چھِ اَتھ ہۄکھناوان مِشیٖن ہِنٛدِ ذٔریعہٕ۔ تَمہِ پَتہٕ چھِ اَتھ نیُک نیُک کران تہٕ تَمہِ پَتہٕ چھِ کران یہِ ڈرٛاے روسٹ۔ ڈرٛاے روسٹ کرنہٕ پَتہٕ چھِ اَتھ گرٛیڈِنٛگ گژھان سایزٕ حِسابہٕ۔ اَتھ مِشیٖن چھِ آسان مُختٔلِف چھانہِ لٲگِتھ تہٕ مُختٔلِف سایڈو کِنۍ چھِ اَمہِ منٛز یہِ مُختٔلِف چاے نیران، یعنی کہِ لۄکٕٹ، زٲوِج، موٚٹ۔ تہٕ اَمہِ پَتہٕ یُس زَن ساروی کھۄتہٕ اَصٕل چاے چھِ، سُہ چھِ یِوان فارِن مُلکَن سوزنہٕ۔ وۄنۍ یُس کٲشِر چاے چھِ، یَتھ زَن آرتھوڈاکس چھِ وَنان، تَمِچ پرٛاسٮ۪س چھِ اَمہِ لِپٹن چایہِ نِش ہنا ڈِفرَنٛٹ آسان۔ سُہ چھُ یِوان ہۄکھناونہٕ، ڈرٛاے روسٹ کرنہٕ۔ وۄنۍ گوٚو، تَتھ چھُنہٕ نیُک نیُک یِوان کرنہٕ کینٛہہ۔ وۄنۍ وَنہٕ بہٕ تۄہہِ یہِ اَکھ خاص کَتھ زِ چایہِ چھِ مُختٔلِف گرٛیڈَن ہٕنٛز یا مُختٔلِف کالٹیَن ہٕنٛز، یِم أسۍ زَن چٮ۪وان چھِ۔ لِپٹن چاے چھِ چٮ۪وان، بُمَے چاے چھِ چٮ۪وان، نُن چاے چھِ چٮ۪وان، گرٛیٖن ٹی چھِ چٮ۪وان۔ یِم سارے ٹی چھِ نیران یِموٕے پَنہٕ تُلیو منٛز، یعنی کہِ بیسِک چاے چھِ سیم۔ بیٛاکھ اکھ خاص کتھ چھِ زِ سٲرسٕے آسامس منٛز یِم چایہِ کُلۍ چھِ، یِم چھِ سیم، یعنی کہِ یِتھ کٔنۍ ییٚتہِ چھِ ڈِلیشن، امریکن، مُختٔلِف ویرایٹی، یِمن منٛز چھِنہٕ ویرایٹی مُختٔلِف کینٛہہ، البتہ اکھ چیٖز چھِ فرق زِ مُختٔلِف ڈِسٹرکن منٛز چھِ مُختٔلِف موسم آسان یا مُختٔلِف لُکھ چھِ اتھ مُختٔلِف طریٖقہٕ واتان۔ کینٛہہ چھِ جان پٲٹھۍ کھادِ ہن وادِ ہن ترٛاوان، سَگہٕ ہن وَگہٕ ہن ترٛاوان، تہٕ تَمہِ کہِ وجہ سۭتۍ چھِ یِمن چاین منٛز مُختٔلِف ٹیسٹ آسان۔ ہاے کوالٹی یا لو کوالٹی ہٕنٛز چایہِ ہٕنٛز چھِ تَمہِ سۭتۍ تہِ کلاسِفِکیشن گژھان۔ وۄنۍ یُس ساروی کھۄتہٕ ہاے کوالٹی ہٕنٛز چاے چھِ یِوان ماننہٕ، تَتھ منٛز کیٛاہ خصوٗصیت چھِ تیٚلہِ آسان؟ بوٗزتو تُہۍ، سُہ چھِ یِوان اَمہِ کُلہِ کِس تِہرِس، یعنی کہِ یَتھ أسۍ گوٗل چھِ وَنان، سُہ چھُ آسان واریاہ لو گوٗل۔ تَمِکُے پَن یُس چھُ آسان، تَتھ یُس چاے چھِ یِوان بَناونہٕ، سُہ چھُ آسان ہاے کوالٹی ہٕنٛز۔ وۄنۍ یِم اَتھ کُلِس یٔژ کٲلۍ، یعنی کہِ درٛٲنٛٹھۍ پَنہٕ ؤتھٕر چھِ آسان، تَمہِ چایہِ ہٕنٛز کوالٹی چھِ ڈِفرنٹ آسان، یعنی کہِ سُہ چھُ یِوان لو کوالٹی ہٕنٛز ماننہٕ تہٕ سُہ چھُ سَستہٕ آسان۔ وۄنۍ گوٚو، یُس یہِ فاینل گریڈِنٛگ چھِ اَتھ چایہِ کران، تِمن چھِ وَنان ٹی ٹیسٹر۔ تِمن چھُ آسان رٮ۪تہٕ پٲٹھۍ تنخواہ، تِم چھِ بالکل اَتھ چایہِ پاکوان تہٕ اَمیُک رَس کٔڑِتھ، اَتھ ٹیسٹ کٔرِتھ، اَتھ چایہِ گریڈِنٛگ کران تہٕ بیٚیہِ اَتھ قۭمَتھ دِوان۔ تہٕ یِمن چھُ واریاہ ہاے تنخواہ آسان منتھ۔ یِمن ٹی ٹیسٹرن کیٛازِ چھُ واریاہ تنخواہ آسان؟ یِمن چھُ پٮ۪وان واریاہ پرہیز کرُن، یِمن چھِنہٕ مسالہٕ دار چیٖز یا نشیٖلی چیٖز آسان کھیٚنۍ کینٛہہ، تاکہِ یِہُنٛد ٹیسٹ روزِ برقرار، یِم ہٮ۪کن کوالٹی چایہِ ہٕنٛز صحیح پٲٹھۍ چیک کٔرِتھ۔ یہِ زانکٲری دِژ مےٚ تۄہہِ تہٕ ییٖتِس کالَس وٲتۍ أسۍ ناگالینڈ۔ ناگالینڈ پٮ۪ٹھ چھِ ہیلی کاپٹر سٔروِس، یعنی کہِ یِتھ کٔنۍ سرینگرٕ پٮ۪ٹھ چھُ گُریز گژھان ہیلی کاپٹر، تِتھَے کٔنۍ چھُ اَتہِ پٮ۪ٹھ مُختٔلِف دوٗر دراز جایَن یہِ ہیلی کاپٹر گژھان۔ اَسہِ تہِ چھُ اَتھ ہیلی کاپٹرسٕے منٛز گژھُن تہٕ أسۍ واتو جایہِ مُقامَس پٮ۪ٹھ۔ تُہۍ کٔرۍتو یہِ خوٗبصوٗرت نظارٕ اٮ۪نجاے تہٕ ماشاء اللہ، ماشاء اللہ، دِل چھُ خۄش گژھان۔ اَتھ علاقَس منٛز تہِ چھِ دوٗرِ دوٗرِ پٮ۪ٹھ سرسبز جنگلات نظرِ گژھان تہٕ یہِ ناگالینڈ تہِ چھِ سٮ۪ٹھٕے خوٗبصوٗرت تہٕ مٲرۍ موٚنٛد تہٕ آسام گٔیو أسۍ تہِ۔ ناگالینڈ وٲتِتھ کٔر اَسہِ شاپِنٛگ تہٕ کینٛہہ چیٖز ہیٚتۍ اَسہِ ناگالینڈ تہٕ کینٛہہ ہیٚتۍ اَسہِ آسامَس منٛز تہِ۔ ییٚمہِ ساتہٕ أسۍ اورٕ واپَس آیہِ، اِنشاء اللہ رحمان کَرٕ بہٕ آیندٕ کینٛہَن ویٖڈیووَن منٛز تۄہہِ سۭتۍ کینٛہہ چیٖز شِیر۔ وۄنۍ گوٚو، یُتھُے أسۍ ناگالینڈ وٲتۍ کواٹرَس منٛز، اَسہِ بَنٲو نُن چاے تہٕ نُن چایہِ ہُنٛد تُل اَسہِ لُطف۔ سُہ ریسِپی تہِ کَرٕ بہٕ ییٚتٮ۪ن تۄہہِ سۭتۍ شِیر۔ ژوٚٹ ٲس اَسہِ کٔشیٖرِ پٮ۪ٹھٕے نِمٕژ تہٕ اَتہِ بَنٲو اَسہِ تازٕ تازٕ نمکیٖن چاے۔ یَتھ پٔتلَس منٛز ترٛوو مےٚ آب تہٕ یَپٲرۍ کِنۍ ترٛٲو مےٚ یَتھ لۄکٹِس چایہِ کَپَس تھوڑا سوڈَر۔ اَمہِ پَتہٕ ترٛٲو مےٚ یہِ چایہِ ہَن یَتھ پٔتلَس منٛز تہٕ خوٗب پاکہٕ ہَن دِتھ کوٚر مےٚ نُن چایہِ ہُنٛد یہِ ٹیوٚٹھ تیار تہٕ یہِ کوٚڑ مےٚ چھانہِ، تاکہِ اَتھ نیرِ یہِ سورُے کٔشِن نٮ۪بَر۔ تہٕ اَمہِ پَتہٕ کٔر مےٚ اَتھ رَسَن برابر، یعنی کہِ ٹیٚچھَر کوٚرمَس چیک، تہٕ تَمہِ پَتہٕ گرٛٮ۪کنٲوٕم پوٗرٕ اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ کٔر مےٚ اَتھ منٛز دۄدٕ ہَن تہِ ایڈ۔ نُن چاے بَنے بَڑٕ سٕپیشَل تہٕ مَزٕدار، تہٕ اَمہِ پَتہٕ تُل اَسہِ ییٚمہِ نُن چایہِ ہُنٛد لُطُف۔ ژوٚٹ ٲس اَسہِ کٔشیٖرِ پٮ۪ٹھٕے نِمٕژ، پنٛنہِ کٔشیٖرِ ہِنٛز ژوٚٹ، تہٕ اَسہِ آو اَتہِ سٮ۪ٹھاہ مَزٕ تہٕ یہِ سفر کوٚر اَسہِ خوٗب اٮ۪نجاے۔ اَمہِ پَتہٕ ییٚلہِ أسۍ گَرٕ کُن واپَس درٛاے تہٕ آسام کیو چایہِ باغو کِنۍ گُزرِتھ وٲتۍ أسۍ بیٚیہِ دہلی تہٕ دہلی پٮ۪ٹھ وٲتۍ أسۍ گَرٕ۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقاز کشمیٖری کِچنَس لول۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ بیٚیہِ چھَس بہٕ اَکھ رِکوٮ۪سٹ کَران تِمَن، یِمَن نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل چھِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن یوٗٹیوٗب چَنَل سَبسکرایب، تہٕ یِمَن نہٕ فیس بُک پیج فالو چھُ کوٚرمُت، تِم کٔرۍتَن پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بَر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٔلِتھ، توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔